ٹینکس وٕنکیٚس دُشمن چھِ، تِم کٔرٕکھ نیست و نابود۔ کٔرٕکھ نیست و نابود۔ الٰہی بارِ اللہ، رہبر معظم آیت اللہ خامنہ ای تھاوُن باصحت و باسلامت۔ یِم تٔمِس دُشمن، تِم کٔرٕکھ نیست و نابود۔ تِم کٔرٕکھ نیست و نابود۔ آقائے سیستانی تھاوُن باصحت و باسلامت۔ خدایا، امریکہ کرُن فنا، اسرائیل کرُن فنا، برطانیہ کرُن فنا۔ الٰہی بارِ اللہ، شفیع المشکل کشا علیہ الصلوۃ والسلام، شفیع المقدار علی المرتضیٰ علیہ الصلوۃ والسلام، یِم تہِ سانہِ قومٕکۍ نوجوان طالب علم چھِ، خدایا، تِمن کر علمُک نوسان عطا۔ کر علمُک نوسان عطا۔ بے روزگار تِمن کر حلالُک رزق عطا۔ الٰہی بارِ اللہ، شفیع الشیرخوار علی اصغر، یِم بے اولاد، واریاہو بے اولادو چھِ التماس دعا کوٚرمُت۔ خدایا، شفیع الشیر، سُے شیرخوار، تِمن کر اولاد صالح عطا۔ الٰہی بارِ اللہ، شفیع پوٚتُر موج حضرت فاطمۃ الزہرا صلوات اللہ، پتھ پوٚتُر ماجہِ تھٲیزِ پوٚتُر سایہِ موٗجوٗد۔ حاضریٖن پوٚتُر مول یا پوٚتُر موج چھِ، تِمن تھٲیزِ پوٚتُر سایہِ موٗجوٗد۔ خدایا، شفیع شبوری علی اکبر علیہ الصلوۃ والسلام، سانہِ قومُک نوجوان چھُ قاضی کربلا۔ ییٚمہِ دُنیا گٔے سید زید زرار عالم فاضل وطن دوزار، تِم کٔرٕکھ داخل جنت۔ سانہِ اسلاف تہِ کٔرٕکھ داخل جنت۔ سانہِ خاندان اسلاف تہِ کٔرٕکھ داخل جنت۔ خدایا، نظر کر قبول۔ یور چھِ آمٕتۍ زن مرد صغیر کبیر نام بنام کوٚرُکھ دینی دُنیٲیی حاجات روا۔ دینی دُنیٲیی حاجات روا۔ خدایا، یہِ مجلس کٔرزِ مجلس رحمانی۔ زٕ مرتبہٕ سوزو أسۍ صلوات وقت کِس امامس بآوازِ بلند۔ اللهم صل على محمد وآل محمد. اللهم صل على محمد وآل محمد. امام بارگاہس منٛز چھُس بہٕ گۄڈٕنِچ لٹہِ آمُت۔ مگر یِم ترٛےٚ شب یہِ چھِ آسان، یِم چھِنہٕ آسان مدح تہٕ منقبت پرنٕکۍ کینٛہہ۔ یہِ چھِ آسان مجلسِ عزا۔ یہِ چھِ بے ادبی میٲنۍ، کیٛازِ تُہۍ چھِو علماء دین۔ یِمن ترٛٮ۪ن دۄہن چھِ آسان صرف ماتمٕچ سَنٛز کرٕنۍ۔ خاص کر یِمن جوانن ونہٕ، اَسہِ چھُ یہِ پرٛون پَلو لاگُن، اَتھ چھُنہٕ شک کٕہٕنۍ۔ مگر یہِ گوٚژھ اَسہِ آسُن ذی الحجس منٛز اوٚنمُت۔ أسۍ چھِ وُنہِ تہِ آسان بازٲرۍ دُکانسٕے پٮ۪ٹھ۔ پگاہ چھُ عاشورہ۔ وُنہِ تہِ چھِ آسان ماشاء اللہ أسۍ بازٲرۍ دُکان۔ یہِ گوٚژھ نہٕ سٲنِس جوانَس خیالَس منٛز روزُن کہِ مےٚ چھُ یہِ عاشورُک دۄہ لاگُن پانہٕ ٲٹھمہِ یا سٔتمہِ۔ یہِ گوٚژھ اَنُن شوالسٕے منٛز۔ یا یِمَن کورٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُس وَنان، لٲگِو سیاہ۔ تَتھ چھُنہٕ کٕہٕنۍ شک کہِ أسۍ چھِ غفلت سٲری۔ مگر یہِ ٲسۍ تو کران اکھ رٮ۪تھ برونٛہہ۔ کیٛازِ بہٕ چھُس تَتھ مارکیٹَس منٛز آسان، یَتھ مارکیٹَس منٛز صرف بَزٲج تہٕ یہِ حظ یہِ چھِ باقٕے چیٖز۔ تَتہِ چھُ سونُے رَش۔ وٕنکیٚس چھُ بیٚیہِ اَسہِ گژھان، یُس چیٖز 10 چھُ، سُہ چھُ دِوان 20۔ اگر أسۍ گۄڈَے اَنو یہِ شوالسٕے منٛز یا ذی قعدسٕے منٛز، کوٗتاہ بہتر گژھِ ہا۔ یہِ چھُس بہٕ تۄہہِ جوانن کران گُزٲرِش، کیٛازِکہِ سُے جوان چھُ حقیٖقتی ماتم دار، یُس حضرت زہرا سۭتۍ وِزِ وِزِ وَیہِ۔ بہرحال أسۍ وَنوس، یا زہرا، أسۍ چھِ آمٕتۍ چٲنِس فرزندس واتنہِ۔ ژٕ تھٔچِکھ نہٕ 1440 ؤرین کینٛہہ، مگر أسۍ چھِ دَپان أسۍ چھِ ییٚتی۔ کیٛاہ کرو؟ بہٕ بَرا تٔمِس کورِ ہُنٛد، یۄس مدیٖنہٕ چہِ وَتہِ پٮ۪ٹھ علی اکبرس پران آسہِ، کِنہٕ وَتہِ تٔمِس پوٚتُر ماجہِ سۭتۍ، یۄس وٕنکیٚس کربلاہَس منٛز موٗجوٗد آسہِ؟ مےٚ ہاے مقصد، تَتہِ چھُ مےٚ دۄن جایَن گژھُن۔ خندوق پروگرام گوٚو مےٚ کینسل، تَتہِ اوس کیٛاہ تام پانہٕ ؤنۍ پرابلم، تور ہیوٚکُس نہٕ گٔژھِتھ کینٛہہ۔ بہرحال، دپان اکھ رجب ییٚلہِ شروع گژھان جناب حسینس، جناب حسین ونان پننٮ۪ن دردِلن، دردِلو سکھرِو، اسہِ چھُ مدیٖنہٕ ترٛاوُن۔ یہِ چھُ آسان 28 رجب۔ مگر یہِ کوٗر أمِس آسان چھِ بیمار فاطمہ۔ فاطمہ، یہِ مہٕ ژٕ سکھرکھ۔ بابا، بہٕ کیٛازِ سکھرٕ نہٕ؟ کوٗر، ژٕ چھَکھ بیمار۔ مےٚ وَن تہٕ بابا، میٲنِس علی اکبرس چھا گژھُن؟ آ، کوٗر، علی اکبرس تہِ چھُے گژھُن۔ مےٚ وَن تہٕ بابا، بہٕ کَس نِش روزٕ؟ دوٚپنَس، کوٗر، بہٕ سوزنَے علی اکبر یور۔ ییٚلہِ یَتھ کال گوٚو، أتھی دورانس منٛز آیہِ عیٖد۔ عیٖد ییٚلہِ آیہِ، تو لٔڑکس چھُ آسان دوس، کورِ چھُ آسان وٮ۪سہٕ۔ أمِس آیہِ وٮ۪سہٕ، دوٚپُس، "فاطمہ، اَسہِ وَن تہٕ ژےٚ کوتاہ اوٚنُے عیٖدیانہٕ؟" مےٚ کُس عیٖدیانہٕ؟ مےٚ دادِ کوٗر گٔمٕژ چھِ۔ فاطمہ، ژےٚ کیٛازِ چھُے نہٕ نٔے جامہٕ لٲگِتھ؟ میٛانہِ ہا بوے علی اکبر سُہ چھُنہٕ درٛامُت۔ دَپان، یہِ درٛاے مدیٖنہٕ کِس ژوٚوتِس پٮ۪ٹھ۔ بہٕ ییٚلہِ اُمہِ سلمہ آیَس، دوٚپمَس، "کوٗر، سانہِ خٲطرٕ چھُنہٕ ژوٚوُت، أسۍ چھِ خاندانِ رسالت۔" دوٚپمَس، "بٔے، یَس بابہٕ درٛامُت آسہِ، یَس بوے ماجہِ درٛامُت آسہِ، تَس کیٛاہ کَرِ ژوٚوُت؟" دَپان، قاصد آو۔ تواریٖخی وَنو، اگر کٲنٛسہِ اعتراض آسہِ، مےٚ نِش ییٖزیو، بہٕ ہاوو کِتاب۔ دَپان، قٲصد آو، کوٗر، ژٕ کیٛازِ تنہا ودان؟ دَپان، یہِ چھِ أمِس صرف وَنان، ژےٚ ما بوٗزُتھ میٛٲنِس علی اکبرٕنۍ آذان؟ دَپان، کوٗر، ژٕ کیٛاہ چھُکھ وَنان؟ دوٚپُس، مےٚ چھُ بابہٕ گوٚمُت سفرس۔ ژےٚ کوٚت چھُے گژھُن؟ دوٚپُس، مےٚ چھُ گژھُن کربلا۔ دوٚپُس، لیکھ نا میون خط، یہِ دِکھ میٛٲنِس بابس۔ اَسہِ تہِ اگر کوٗر کُنہِ دوٗر گامَس چھِ لگان، پتہٕ اگر تٔمِس گژھِ نہٕ مول یا موج یا بوے 10 دۄہن یا 15 دۄہن یا رٮ۪تس، پتہٕ ییٚلہِ تَمہِ گامُک تَپٲرۍ پکان، ییٚلہِ سُہ کوٗر وٕچھان چھِ، دَپان چھِ، چلان چھِ پتہٕ، میون مول چھا ٹھیٖک؟ دَپان، خط دیُتُن قٲصدس، قٲصد ووت کربلا، مگر اَمہِ ساتہٕ اوس جناب حسینس دردِ لولان ترٛوومُت۔ ییٚلہِ حسین علیہ الصلوۃ والسلامن خط مُکروو، اَتہِ وُچھُن فاطمہ سُنٛد خط۔ دَپان، یک یک درٛاو جناب حسین علی اکبرنِس بدنہِ اطہرس نِش۔ اکبر، وَل فاطمہن چھُے خط سوٗزمُت۔ وَل وُچھ کیٛاہ چھُے فاطمہن لیوٚکھمُت اَتھ خطس۔ بیمار صغرا ودان است تنہا، اکبر ژٕ کوٚت چھُکھ یِوان؟ کُنی خبرا وۄنۍ شاہ اکبرس، یۄس مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ علی اکبرس آسہِ وٕنکیٚس تہِ پرٛاران۔ خدایا، پرٛٮ۪تھ کورِ ترٛٲوزِ مالہِ موج، پرٛٮ۪تھ بیٚنہِ ترٛٲوزِ بٲے سانہِ موج، پرٛٮ۪تھ مریض بیمارس بخش شفاے۔ اگر یتھ گامس منٛز کانٛہہ بیمار، یتھ امام بارگاہس منٛز کانٛہہ بیمار، تِمن بیمارن بخش شفا۔ آمین۔ پننہِ دوا خانُک دوا۔ دپان، زٕ ملاقات، بہٕ کرٕ نہایت مۄختصر، کیازِ مےٚ چھُ پتہٕ یُن دۄن جاین۔ کیٛاہ کرٕ جناب زہراہس کتھ پتہٕ ستمس لگہِ۔ علامہ شہید موسوی نقوی صٲب لیکھان، دپان، زٕ ملاقات گٔے جناب زینبس سٮ۪ٹھاہ سخت۔ گۄڈٕنیُک ملاقات، وٕچھِو تواریٖخ چھِ کیٛاہ۔ ییٚمہِ ساتہٕ جناب زینب سلام اللہ علیہا زایہِ، بابن ییٚلہِ کۄٹھِ کٔر، جناب زینب سلام اللہ علیہا چھَنہٕ چشمانِ مبارک مُژراوان کِہیٖنۍ۔ دوٚپنَس، زینب، ترٛاو چشمہٕ یَلہٕ، بٔے بابہٕ چھُسَے۔ ژٕے چھَکھ میٛانہِ چشمَن ہٕنٛز بینٲیی، ژٕے چھَکھ میٛٲنۍ زیٖنت زینب۔ نہ، جناب زینب چھَنہٕ چشمانِ مبارک مُژراوان کِہیٖنۍ۔ حضرت زہرا چھَس وَنان، کوٗر، بٔے تہِ چھَسَے، ترٛاو یَلہٕ چشمہٕ۔ کِہیٖنۍ چھَنہٕ ترٛاوان۔ دَپان جناب حسن مجتبیٰ آو۔ زینب، بہٕ چھُسَے بوے حسن۔ ترٛاو چشمہٕ یَلہٕ۔ نہ، کِہیٖنۍ چھَنہٕ ترٛاوان۔ دَپان جناب زینب، حضرت زہرا ووٚنُکھ، دوٚپنَکھ، تُہۍ کٔرِو جناب حسینَس آدم۔ ییٚلہِ جناب حسین آو، نرِ زٕ دارِ زینب، ووٚنُکھ، بوے حسین، بہٕ گٔے قۄربان۔ دَپان جناب زینب تُج وُپھ، یہِ ترٛٲوٕن جناب حسین سٕنٛزِ کۄچھِ منٛز۔ زینب، ترٛاو چشمہٕ یَلہٕ۔ جناب زینب چھَنہٕ چشمانِ مبارک مُژراوان کِہیٖنۍ۔ جناب حسین چھِ کنس تل أمِس کیٛاہ تام وَنان۔ میون تحقیق چھُ یی اَسہِ زینب، ژےٚ چھُے مےٚ سۭتۍ شام گژھُن۔ دَپان جناب زینبس آیہِ آواز، بھائی، ژٕ چھُکھ مےٚ وَنان ژٕ ترٛاو چشمہٕ یَلہٕ، بہٕ ترٛاوَے چشمہٕ یَلہٕ۔ مگر اَکھ شرط چھُے میون، ییٚمہِ ساتہٕ بہٕ وَنَے چشمہٕ یَلہٕ ترٛاونہِ، ژٕ ترٛٲوزٮ۪م تَمہِ ساتہٕ۔ دَپان جناب زینبن ترٛایہِ چشمانِ مبارک یَلہٕ، پارِ پارِ لٔج وَدنہِ جناب زینب۔ دَپان بٲے بارنیو لوگ اَکھ أکِس جبیٖن مبارک۔ اورٕ چھِ جناب زینب وَدان، یورٕ چھِ جناب حسین وَدان۔ یہِ گوٚو اَکھ ملاقات۔ بیٛاکھ ملاقات ییٚمہِ ساتہٕ دوٚپُس، زینب، وَلہٕ وٕچھُن بوے حسین کِتھ پٲٹھۍ چھُے پَنُن نیزَس نِش یِوان۔ ییٚلہِ جناب زینب اَتھ نیزَس نِش وٲژ، نظرا کٔرٕن پننِس بٲے بارنِس۔ دوٚپنَس، میٛانہِ وۄستادِ سُہ وعدٕ کر یاد، یُس وعدٕ مےٚ سۭتۍ کوٚرمُت چھُ۔ دَپان جناب حسینن ترٛایہِ کینٛژَن سیکنڈن چشمانِ مبارک یَلہٕ۔ یُتھُے وٕچھِن جناب زینب بیٚیہِ دَگ، تِتھُے کٔرِن بنٛد۔ بھائی، ژےٚ کیٛازِ کٔرِتھ چشمہٕ بنٛد؟ زینب، ژٕ چھُکھ وۄنۍ بیٚیہِ دَگ۔ دوٚپُس، میٛٲنۍ ماجہِ بوے، ییٚلہِ نہٕ صبر کوٚر، ژےٚ کیٛازِ کوٚرُتھ نہٕ میٛانہِ حسین؟ مےٚ وَن تہٕ بیٚیہِ أکِس کَتھِ جواب میٛانہِ حسین۔ ییٚلہِ بیٚنہِ چھُے مَرُن آسان، تِم چھِ مالِنۍ گژھان۔ میٛانہِ حسین، بہٕ کَتھ مالِنۍ؟ تہٕ ژےٚ مےٚ پتہ، مےٚ چھُے منع ودنس، مگر بھائی، بہٕ کِتھ پٲٹھۍ ودے؟ بہٕ ہسا ودے زنٛدٕ جاے۔ محمد۔